إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. وقال النبي صلى الله عليه وسلم: وما منعهم أن تقبل منهم نفقاتهم إلا أنهم كفروا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا وشفاء صدورنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا كافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين ثم آمين يا رب العالمين يا ذا الجلال والإكرام. سٲری قٕسمٕکۍ تعریٖفات، حمد و ثنا، شُکر و سپاس، بُزرگی تہٕ برتری رب العالمیٖنس خٲطرٕ خاص، یُس رب العالمیٖن بحر و برُک مالک، یُس رب العالمیٖن کُل کائناتُک نظام چلاوان، ییٚمِس ربس نہٕ کانٛہہ وزیٖر، کانٛہہ مشیٖر، کٲنٛسہِ معاون تہٕ مددگار سٕنٛز چھَنہٕ ضروٗرت پٮ۪وان۔ بے شبہ درود و سلام ٲسِن کائنات کِس امام اعظم، رہبر اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا۔ یِم رب العالمینن سانہِ خٲطرٕ ٲخری مہدی ہادی بنٲیِتھ کٔرۍ مبعوث۔ مسلمان چھِ از جمع یِمن عظیم ایامن اندر، اور یِم ایام چھِ أسۍ بوزان، یِم کۭتیاہ محبوب ترین ایام چھِ اللہ تعالیٰ سٕنٛدِس نزدیٖک۔ کیازِ بشارت بوزنٲے أسۍ محمد رسول اللہ صلی اللہ علیہ وسلمو کہ کل دُنیہکٮ۪ن ایامن اندر چھِ محبوب ترین ایام یِمے ایام، یِمن ایامن اندر وٕنکیٚس أسۍ پنٕنۍ لحظات تہٕ لمحات چھِ گُزاران۔ اور یِمن ایامن منٛز مسلمان سٕنٛز عبادت، شعار، طریقہ کار کیٛاہ گژھِ آسُن اور یہِ کِتھ پٲٹھۍ بنایہِ پننہِ خٲطرٕ سعادت مند ہٕنٛدۍ یِم ایام۔ اور تمہِ خٲطرٕ چھِ انسانس انتھک کوٗشش، انتہٲئی زیادٕ محنت شاقہ، عبادت و ریاضت کرٕنۍ مشروع۔ اور اگر مسلمان بیٚیہِ تہِ تمہِ غفلتُک شکار گژھِ، یتھ غفلتس اندر چھُ آسان یہِ عام فہم دۄہن اندر، سُے طریقہٕ ورتایہِ یِمن ایامن اندر، اور تیٚلہِ چھُ یہِ محروم گژھان تِمو عظمتو نِش، تِمو فضائلو نِش، تِمو اہمیتو نِش، تِمو برکاتو نِش، یِم اللہ سبحانہ و تعالیٰ برکات تھایہِ رب العالمین ایامن اندر۔ از یتھ کلامس کُن بہٕ اشارٕ کرٕ، سُہ کرو أسۍ تِمن کینٛہہ نصایح، یِم مشروعیت چھِ تھاوان کہِ أسۍ کرو قربان، یِم ارادٕ چھِ تھاوان کہِ أسۍ کرو قربان اللہ تعالیٰ سٕنٛدِ دربار۔ اور رب العالمین سُنٛد قرآن کریم چھُ گواہ، بیٚیہِ چھُ گواہ اَسہِ طریقہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ قربان جانور ذبح کرنہٕ برونٛٹھ یِمن چیٖزن ہُنٛد خیال گژھِ اکھ مسلمان تھاوُن۔ اور تِم کم نقاط چھِ، کینٛہہ نقاط اکھ زٕ ترٛےٚ کرو انشاء اللہ تعالیٰ بیان، یوٗتاہ اللہ تعالیٰ توفیق دی، تاکہِ یۄس یہِ سٲنۍ قربٲنی چھِ آسان، یُس یہِ مختلف قۭمتُک جانور چھِ أسۍ مٔلۍ ہٮ۪وان، اور قربان برونٛٹھ گژھِ اکھ مسلمان یہِ زٲنیاب آسُن کہِ قربان قبل کمن احساسن ہٕنٛدِ ذمہٕ دٲری گژھِ مےٚ احساس آسُن، کمن احساسن ہُنٛد گژھِ محتمل آسُن۔ تِمن منٛز چھُ گۄڈٕنیُک چیٖز، اتھ چھِ ونان الاخلاص یا النیت الصحیحہ۔ قربان کرنہٕ خٲطرٕ چھُ لٲزم گۄڈٕنیُک چیٖز مسلمانن ملحوظ نظر تھاوُن، سُہ چھُ أمِس پنٕنۍ نیت، پنُن اخلاص کرُن رُت۔ النیت صحیحہ کیٛاہ گوٚو؟ یہِ چھُ برابر متبادل تٔتھۍ معنس سۭتۍ واٹھ تھاوان، ییٚلہِ أسۍ وَنو الاخلاص باللہ۔ کیٛازِ یُس تہِ مسلمان عملہ کرِ، یُس تہِ مسلمان عبادت کرِ، یُس تہِ مسلمان مشروع کٲم دِ انجام، اتھ منٛز گژھِ گۄڈٕنیُک أمۍ سُنٛد چیٖز آسُن، یہِ گژھِ مبنی آسُن النیت صحیحہ۔ اللہ تعالیٰ بچٲیِن، اگر سانٮ۪ن نیتن منٛز آسہِ کھۄچر، اگر سانٮ۪ن نیتن اندر آسہِ فساد، اگر سانٮ۪ن نیتن آسہِ بگاڑ، یہِ سٲنۍ مشروع قربٲنی چھےٚ تیٚلہِ ناقابل قبول رب سٕنٛدِ دربار، اللہ تعالیٰ کٔرِن معاف۔ توے کرو اعلان کرنو توے محمد رسول اللہ صلی اللہ علیہ وسلم حضرت اللہ جل شانہ۔ قرآن کریم چھُ اسہِ گواہ۔ رب فرماوان یُس اعلان کرنووُکھ امامن ہُنٛد سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صاف فرمانہٕ سورہ انعام کہِ حوالہٕ، قل، ربن کوٚر خطاب، ربن کوٚر مخاطب محمد رسول اللہ۔ قل فعل امر سۭتۍ گوٚو خطاب، قل ان صلاتی، اے فرموکھ حض یا رسول اللہ۔ فعل امر سۭتۍ خطاب گژھِ، اتھ چھُ آسان بڑٕ حساس روزُن۔ یہِ چھُ آسان آرڈر، یہِ چھُ آسان امر، یہِ چھُ آسان تاکیدُک کلام، یہِ چھُ آسان اتھ منٛز اللہ تعالیٰ اہمیت آسان مُضمر تھٲومٕژ۔ رب کیٛاہ فرماوان؟ قل ان صلاتی ونسکی ومحیای ومماتی۔ یا رسول اللہ، ژور چیٖز۔ فرماوس پننِس اُمتس کرس خطاب، در قرآن کریم چھُ گواہ۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ اللہ اکبر۔ وَن حض یا رسول اللہ اُمتس۔ دَپُس، رب چھُم فرماوان، بہٕ یۄس نٮ۪ماز چھُس پران، رب چھُ فرماوان، یۄس بہٕ نٮ۪ماز چھُس پران، یۄس بہٕ قربٲنی چھُس کران، یۄس یہِ میٲنہِ زندگی مبارکہ چھےٚ، مطہرہ چھےٚ، یُس یہِ میون ییٚمہِ دُنیا تشریف نیُن چھُ، یہِ سورُے، یہِ چھُ بس کٔمۍ سٕنٛدِ خٲطرٕ؟ للہ رب العالمین۔ یہِ گوٚو نیت صحیح آسُن۔ یعنی انسانس پرٛٮ۪تھ أکِس چیٖزس، عبادت، ریاضت، زندگی، مرُن، زیُن، یہِ سورُے چھُ پُشراوُن کٔمِس؟ اتھ منٛز چھےٚ رضاعت، اتھ منٛز چھُ اللہ تعالیٰ سُنٛد اخلاص تھاوُن ملحوظ نظر۔ کیازِ اعلان چھُ کران رب العالمین، وَن حض یا رسول اللہ، ان صلاتی، میٲنۍ نماز پرٕنۍ، ونسکی، میٲنۍ قربٲنی تہِ کرٕنۍ، ومحیای ومماتی، میون زِندٕ روزُن تہٕ مرُن، للہ رب العالمین، یہِ سورُے چھُ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ سبحانہ وتعالیٰ ہس خٲطرٕ۔ اگر أسۍ آیتس پٮ۪ٹھ تشریح کرو، یہِ چھُ طویل موضوع اکھ۔ مگر قربان ییٚلہِ اکھ مسلمان کرِ، أمِس کیٛاہ نیت گٔژھ آسٕنۍ؟ بہٕ چھُس یہِ کران رب العالمین سُنٛد حُکم انن بجا۔ بہٕ چھُس حُکم انن بجا یُس اَسہِ کوٚر تاکیدن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر دُنیہٕکۍ معاملات آسن اتھ ٹھرِ یِوان، اگر دُنیہٕکۍ معاملہٕ آسن، رشتہٕ دٲری، ہمسایگی، باقٕے معاملات آسن، دپان بہٕ کرٕ ییٚمہِ موٗجوٗب تہٕ ہُمہِ موٗجوٗب، تیٚلہِ چھُنہٕ یہِ مشروع قربٲنی کینٛہہ۔ تیٚلہِ چھُ یہِ ماز انان، ذبح کران تہٕ کھٮ۪وان۔ تیٚلہِ چھُنہٕ یہِ قربٲنی سُہ درجہٕ لبان کینٛہہ، ییٚلہِ اَمہِ نیتہِ صحیح نِش آزاد گژھِ۔ فرمو سیدنا ابو امامہ باہلی رضی اللہ عنہ۔ یہِ چھُ راوی حدیث۔ یہِ چھُ ابو امامہ باہلی رضی اللہ تعالیٰ عنہ بیان فرماوان۔ سنن نسائی چھُ حدیث مبارک، شیخ البانی چھُ صحیح دِوان حدیث مبارک قرار۔ فرمان کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ لا يقبل من العمل۔ ہے یادس تھٲیزیو مسلمانو، ان اللہ لا يقبل، گژھِ نہٕ تٔمِس مسلمان سٕنٛز کانٛہہ عملہ قبول، الا ما كان له خالصا، صرف سۄے عمل یۄس خالص آسہِ کٔمِس خٲطرٕ؟ رب العالمینس خٲطرٕ۔ یتھ منٛز وحدانیت آسہِ، یتھ منٛز خلوص نیت آسہِ، یتھ منٛز رب سٕنٛز رضا آسہِ، یتھ منٛز رب سٕنٛز، اللہ تعالیٰ سٕنٛز حُکمٕچ بجٲیی آسہِ۔ وابتغ به وجهه، اور اکھ آسہِ رب سٕنٛدِ خٲطرٕ، بیٚیہِ آسہِ سورُے توجہ کران تٔمۍ سٕنٛدِ رضا خٲطرٕ۔ توے چھُنا سُہ طریٖقہٕ یُس ابراہیم صٲبن پوٚر، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ بعض مسلمان چھِنا پران یہِ قربان کرنہٕ وِزِ تہِ۔ پرواے چھُنہٕ اگر کانٛہہ پرِ تہِ، لیکن یہِ چھُنہٕ ضروٗری تہِ کینٛہہ۔ کٲفی چھُ اگر کانٛہہ پرِ بسم اللہ اللہ اکبر۔ اگر کانٛہہ پران چھُ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ مقصد چھُ پرنُک، یہِ کرِ پننِس پانس اصلاح تہٕ ژینوٕنۍ دِیہِ، بہٕ یۄس قربٲنی چھُس کران، مےٚ کم چیٖزن ہُنٛد چھُ خیال تھاوُن۔ إني وجهت وجهي للذي فطر السماوات۔ یہِ چھُ ابراہیم صٲبن تَمہِ ساتہٕ ووٚنمُت کلام، بہٕ چھُس پنُن پان، پنُن توجہ صرف کٔمِس کُن کران؟ أکِس رب العالمینس کُن، أکِس وحدہ لا شریکس کُن۔ حنيفا وما أنا من المشركين۔ بہٕ چھُس یکھروہہِ ہُنٛد کردار ہٲوِتھ اور شرکہٕ نِش براتُک اعلان کران، مشرک نِش براتُک اعلان کران۔ تۄہہِ فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، إن الله لا يقبل من العمل إلا ما كان له خالصا۔ مسلمانو، عمل چھےٚ سۄے، مسلمانو، قربٲنی چھےٚ سۄے قبوٗل، نماز چھےٚ سۄے قبوٗل، یۄس قربٲنی، یۄس نماز، یۄس کانٛہہ عبادت یی کٔمِس خٲطرٕ کرنہٕ؟ صرف رب العالمین سٕنٛدِ خٲطرٕ۔ نتہٕ چھِ بعض قربٲنی کٔرِتھ، اللہ تعالیٰ بچٲیِن، ریاکٲری ہُنٛد شکار گژھان۔ قربٲنی کران، مگر افسوسُک مقام پتہٕ پننٮ۪ن موبایلہٕ کٮ۪ن سٹیٹسن پٮ۪ٹھ تھاوان، گاہے أمۍ سُنٛد ذبح کرُن، گاہے أمۍ سٕنٛز خوٗبصوٗرتی، گاہے بیٚیہِ کانٛہہ مقصد۔ بعض اوقات چھِ أڑۍ انان مختلف محلن منٛز پیدل، دپان فکرِ گژھِ ترُن محلہٕ والٮ۪ن أمۍ کُس قربان اوٚن۔ ریا۔ یہِ قربٲنی جانور گژھِ آسُن اَمہِ نِش پاک و صاف۔ خاص کر کرن وٲلِس گژھِ یہِ ہٮ۪س آسُن، خبردار آسُن۔ یہِ گژھِ نہٕ تماشہٕ بناوُن أمِس قربان جانورس سوشل میڈیاہس پٮ۪ٹھ کینٛہہ۔ پتہٕ چھُس فوٹو تراوان، مۄنہِ کران، مختلف چیٖز کران، اَمہِ سۭتۍ ہاوُن دُنیاہس، اکھ اوس مےٚ یُتھ جانور قربان، دوٚیِم ٲس أمِس سۭتۍ واریاہ شفقت تہٕ محبت۔ نہ، علماء چھِنہٕ اتھ اجازت دِوان کینٛہہ۔ میانیو مسلمانو عزیزو، ییٚلہِ أسۍ یہِ وٕچھو نا، نبی اکرم صلی اللہ علیہ وآلہ وسلمو دِژ تعلیٖم امت ہذاہس۔ فرمو رسول ہاشمی صلی اللہ علیہ وآلہ وسلمو، مسند احمدُک حدیث مبارک، شیخ البانی رحمہ اللہ سلسلۃ الصحیحس منٛز تہِ انان۔ فرمان کہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، إن أخوف ما أخاف۔ فرموکھ، إن أخوف ما أخاف عليكم الشرك الأصغر۔ فرموکھ، نیرنہٕ برونٛٹھ چھُ مےٚ اکھ خوف یتھ امتس پٮ۪ٹھ۔ یہِ امت گژھِ شرک اصغر کران، شرک اصغر کران۔ ییٚلہِ صحابہ بوٗز، یِمن اوس پتہ اوٚتام شرک، اور شرک اصغر اوس نہٕ یِمن پتہ، یہِ شرک اصغر کیٛاہ گوٚو۔ یِمو کوٚر عرض، قالوا وما الشرك الأصغر يا رسول الله صلى الله عليه وسلم۔ اسہِ ؤنِو حظ، شرک اصغر گوٚو کیٛاہ؟ قال الرياء۔ فرمو، شرک اصغر گوٚو ریا۔ يقول الله عز وجل لهم يوم القيامة۔ اور یِمو پننِس عبادتس منٛز ریا آسہِ کوٚرمُت، نماز تہِ ریا سان، صدقہٕ تہِ ریا سان، خیرات تہِ ریا سان، قربٲنی تہِ ریا سان، بیٚیہِ کانٛہہ رٕژ کٲم تہِ ریا سان۔ ان سے اللہ قیامت کے دن پوچھے گا، ان کو مسئول بنایا جائے گا۔ چھُ رب فرماوان، یقول اللہ عز وجل الی یوم القیامہ، کیٛاہ یی وننہٕ؟ اذا جزی الناس باعمالہم۔ اے شخصو، اے مسلمانو، تۄہہِ حض چھو دُنیاہس منٛز کٲم کٔرمٕژ، مگر اتھ کامہِ کیٛاہ اوسوٕ کرُن؟ یہِ عمل چھو کٔرمٕژ، تۄہہِ چھو کٔرمٕژ یہِ دِکھاوٕ خٲطرٕ، تھٮ۪کنہٕ خٲطرٕ۔ اتھ منٛز چھُ بدل مقصد کار فرما۔ اذهبوا الى الذين كنتم تراءون في الدنيا فانظروا هل تجدون عنهم جزاء۔ فرمان محمد رسول اللہ۔ ژےٚ چھِ عمل کٔرمٕژ، اتھ چھُنہٕ شکا، مسجد تہِ بنٲوٕتھ، درسگاہ تہِ بنٲوٕتھ، فلٲنۍ کٲم تہِ کٔرٕتھ، قربٲنی تہِ کٔرٕتھ، نماز تہِ پٔرٕتھ، مختلف رٕژ کامہِ دِژٕتھ انجام، مگر میانہِ عزیزا مسلمان بندا، ژےٚ آے دُنیاہس منٛز تہِ وننہٕ یہِ ژےٚ مقصد اوسُے، مگر آز چھُنہٕ ژےٚ اجر میلن وول، آز چھُنہٕ ژےٚ جزا میلن وول کینٛہہ۔ آز میلہِ ژےٚ اتھ جزا، اتھ بدلہٕ۔ هل جزاء الا الاحسان۔ کیٛازِ احسان چھُنہ، ییٚلہِ احسان آسہِ سُہ جزا، احسان چھِ عبادت۔ مگر یہِ چھےٚ سۄ عبادت یۄس عبادت چھےٚ کٔرمٕژ، مگر یہِ چھےٚ اتھ پٮ۪ٹھ کٔرمٕژ مبنی، اتھ منٛز چھُنہٕ اخلاص نیتس منٛز کینٛہہ۔ أمۍ اوٚن واریاہ بوٚڑ جانور، پتہٕ کوٚرُن سجاوٹ أمِس، پتہٕ دیُتُن ڈنڈوٗر سوشل میڈیاہس پٮ۪ٹھ۔ یہِ چھُنہٕ مقصوٗد عبادت کینٛہہ۔ توے چھُ قربٲنی برونٛہہ کرٕنۍ پنٕنۍ نیت صحیح درست۔ یہِ چھُ رۄب سٕنٛدِ رضا۔ یہِ کُن آسہِ یہِ ساسُک، 5000، 2000، أمِس کُن آسہِ لۄکُٹ سے لۄکُٹ حصہٕ گوٚمُت، یہِ کُن آسہِ لچھُک 2 لچھن ہُنٛد قربانہِ جانور انان۔ اوٗنٹن کُن چھُ مےٚ اشارٕ۔ مگر یہِ گژھِ نہٕ، اللہ تعالیٰ بچٲیِن، یہِ گژھِ نہٕ ریُک وجہ بنُن کِہیٖنۍ۔ کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموو، من صلى ليراء فقد اشرك۔ مُشرِک نہ چھُنہٕ، یُس شرک آسہِ کران کُنہِ ڈیڈِ پٮ۪ٹھ، کُنہِ کُلِس، کُنہِ کنہِ، کُنہِ کھجرس، کُنہِ شجرس، شرک چھُنہٕ یِتُے یوت، فرموو رسول اللہ صلی اللہ علیہ وسلم، من صلى ليراء فقد اشرك، من تصدق ليراء فقد اشرك۔ اگر نماز پٔرٕتھ رۄب سٕنٛدِ اخلاص ورٲے، سُہ تہِ چھُ شرک نِوان مُراد۔ اگر صدقہٕ کوٚرُتھ، مقصد اوس سُہ دُنیاہس منٛز گژھان وننہٕ سخی تہٕ زبردست انسان، یہِ تہِ چھُ شرکس برابر عمل۔ کیٛازِ ییٚلہِ خلوص، شرک کیٛاہ گوٚو؟ رۄب سٕنٛدِ خٲطرٕ ییٚلہِ نہٕ یہِ کرنہٕ یی، بیٚکِس خٲطرٕ کرنہٕ، یِہوٚے گوٚو شرک۔ اور دوٚیِم چیٖز چھُ اَمہِ قربٲنی کرنہٕ برونٛٹھ مُسلمانس تھاوُن یاد۔ سُہ گوٚو، یہِ گژھِ اَمہِ قربٲنی سۭتۍ کیٛاہ حٲصِل کرُن؟ التقوی۔ یہِ گژھِ پرہیزگٲری حٲصِل گژھُن۔ یہِ گژھِ متقی بنُن۔ اور مقصد تہِ چھُ قربٲنی ہُنٛد یی کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ قرآن مجیدن تہِ کوٚر بیان سورہ حجس اندر رب العالمین فرمان، ییٚمہِ ساتہٕ تُہۍ قربٲنی چھِو کران، اَمِچ بٔڑ حکمت چھےٚ یہِ۔ یِتھ پٲٹھۍ رۄبن فرمو، كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ بہٕ چھُس روزٕ اَمہِ موٗجوٗب فرض کران تاکہِ مُسلمان بنن پرہیزگار، تاکہِ مُسلمان بنن تقوی شعار۔ رۄب فرمان، اتھ قربٲنی کرنس تہِ چھُ رۄبس پتہٕ کنہِ حکمت تہٕ مقصد، مُسلمانس منٛز گژھِ تقوی اختیار۔ اور کوٚر رۄبن بیان، لن ينال الله لحومها ولا دماؤها۔ ہے، یادس تھٲیِو مُسلمانو، قربان کرنہٕ برونٛٹھ زٲنۍزیو، یُس تُہۍ قربان چھُو جانور کران، کٹھ چھُوا کران، گانٛد چھُوا کران، گاو چھُوا کران، اوٗنٹ چھُوا کران، سو what ever یُس تُہۍ جانور چھُو رۄب سٕنٛدِ خٲطرٕ باشروٗط جانور، یُس مشروع جانور چھُ کرُن بہیمت الانعام اندر۔ رۄب دپان، ژےٚ کوٚرتھا جانور قۄربان؟ نہ چھُم امیُک جانور سُنٛد ماز ضوٚرتھ، نہ چھُ مےٚ نِش ماز واتان، کیازِ ماز چھُ کھٮ۪وان پانسٕے زیادٕ پہم۔ ماز چھُکھ دِوان پانہٕ ؤنۍ بٲگرِتھ، رشتہٕ دارس، ہمسایس، فقیرس، مسکیٖنس۔ ولا دماؤها، نہ چھُ مےٚ نِش خوٗن واتان امیُک۔ بہٕ ہوتھن ژےٚ رۄب سٕنٛدِ خٲطرٕ اگر ژےٚ ٲسی، ولكن يناله التقوى منكم۔ رب کے پاس اگر پہنچ جاتا ہے، سُہ چھُ چانیُک دِلُک تقوا، سُہ چھُ چانیُک دِلٕچ پرہیزگٲری۔ کیازِ یوٚتام انسانس اندر یہِ پرہیزگٲری آسہِ، توے چھُ امہِ آیتہٕ کِس شرحس منٛز فرماوان علامہ عبدالرحمن بن ناصر السعدی رحمۃ اللہ علیہ، فرماوان، امیُک مراد چھُ فقط چھُنہٕ ذبحٕے یوت مقصد رۄبس کینٛہہ، فقط چھُنہٕ ماز یوت کھیوٚن رۄبس مقصد کینٛہہ، فقط چھُنہٕ خوٗن بہاونُے یوت مقصد کینٛہہ، بلکہِ رۄب چھُ مقصد وانان، فرماوان کہِ اتھ جانور ذبح کرنہٕ برونٛٹھ گوٚژھ آسُن ژٕ گۄڈٕ تقویٰ وول۔ ژےٚ گوٚژھُے دِل آسُن صاف و پاک، ژےٚ گوٚژھُے دِلس منٛز آسٕنۍ غلاظت دوٗر گٔمٕژ، ژےٚ گوٚژھُے دِل آسُن شفاف گوٚمُت، ژےٚ گوٚژھُے دِلس منٛز آسُن تقویٰ بسیومُت، ایٖمانٕچ اکھ عظیٖم لیول گٔمٕژ پٲدٕ۔ سُے بہانہ رۄب سٕنٛدِ، توے چھُنہٕ تٔمِس، سُہ چھُنہٕ پتہٕ حیٖلہٕ بہانہٕ ہٮ۪وان کینٛہہ۔ ہتہٕ حظ، مےٚ حظ چھِ فلٲنۍ مسلہٕ، ہتہٕ حظ، مےٚ حظ چھِ فلٲنۍ پرابلم، ہتہٕ حظ، مےٚ حظ چھِ فلٲنۍ۔ ہے، ژےٚ نہ حظ چھِی نہٕ اللہ تعالیٰ ہن یہِ صلٲحیتٕے دِلس اندر دِژمٕژ۔ یوٚتام انسانس قربان کرنُک یہِ جذبہٕ، یہِ عبادتُک جذبہٕ گژھِ پٲدٕ دِلس اندر، سۄ چھےٚ تقوہٕچ علامت آسان۔ یہِ گژھِ بڑٕ مشتاق تہٕ شوقیٖن گژھُن۔ أمِس گژھِ عشرت گژھٕنۍ پٲدٕ۔ بہٕ اگر ؤری چھُ 12 رٮ۪تن پتہٕ چھُ قربان، یہِ بٹایہِ 700 رۄپیہِ، 700 رۄپیہِ، 200-200 رۄپیہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ گوٚو تقویٰ اگر غریٖب تہِ آسہِ، اَمہِ خٲطرٕ کرِ اکھ مخصوٗص رقم جمع۔ دَپہِ نہ، 100 رۄپیہِ رٮ۪تس کر جمع، 100 رۄپیہِ، 200 رۄپیہِ، 300 رۄپیہِ، اور یہِ سَمہِ انشاءاللہ تیوٗتاہ رقم برابر اگر أسۍ قربٲنی کرُن مُشکل طریٖقہٕ آسہِ۔ نتہٕ چھُ مُسلمانن کیٛاہ سُہ غیر اللہس پٮ۪ٹھ واریاہ کینٛہہ کران۔ بہت سارا خون بہایا جا رہا ہے۔ فلٲنۍ سٕنٛدِ ناو تہٕ فِستٲنۍ سٕنٛدِ ناو۔ آج فلانی کا دن ہے، آج فستانی کا دن ہے۔ مستوٗرات چھےٚ زبردستی آسان مردن سۭتۍ، ہے، آز چھُنہ بوٚڑ دۄہ، آز چھُنہٕ ماز، آز چھُنہ فلٲنۍ سُنٛد دۄہ، آز چھُ فلٲنۍ کرُن، آز چھُنہ ییٚمِس بچس گٔے کیٛاہ تام، یہِ کھٲلۍتن فلٲنۍ جاے۔ دِ اللہ تعالیٰ کرِ أمِس رحم۔ یِم چھِ أسۍ ہتن منٛز کران، اَمہِ ساتہٕ چھُنہٕ مُسلمان غریٖب آسان کینٛہہ، اَمہِ ساتہٕ چھُنہٕ مُسلمان آسان، اللہ تعالیٰ بچٲیِن، قرض دار کینٛہہ۔ رۄب کٔرِن سانہِ غریٖبی دوٗر، لاچٲری دوٗر۔ بہٕ چھُس نہٕ وَنان یہِ کَرِ تٔمِس غریٖبَن طاقت، سُہ چھُ لٲزِم، نہ، یہِ چھُ سُنت مؤکدہ۔ ییٚمِس طاقت آسہِ، مگر سُہ مہ روٗزِن وۄنۍ پتھ۔ کیازِ مقصد چھُ اتھ منٛز اللہ سبحانہ و تعالیٰ کہِ سُہ چھُ قابل ستایش سُہ نفر، ییٚمِس قربٲنی کرنُک جذبہٕ آسہِ اندر، گوٚو أمِس منٛز چھُ تقوہٕچ اکھ علامت۔ ولكن يناله التقوى منكم، چھُ رۄب فرماوان، کیازِ اخلاص تہٕ تقوی، اتھ چھُ پانہٕ ؤنۍ چولی دامن کا ساتھ۔ علماء کران بیان، ییٚمِس منٛز اخلاص آسہِ، تٔمِس منٛز آسہِ تقوی لٲزِم۔ اور ییٚمِس منٛز تقوی آسہِ، سُہ آسہِ اخلاص پٮ۪ٹھ مبنی۔ توے چھِنہٕ پنٕنۍ قربٲنی اللہ تعالیٰ بچٲیِن ضایع کرٕنۍ کینٛہہ۔ یِمن دۄنوَے چھِ لازم ملزوم۔ ییٚتٮ۪ن تقوی، تتہِ چھِ اخلاص نیت لازم۔ ییٚمِس اخلاص نیت آسہِ صحیح، اور تتہِ چھُ تٔمِس منٛز انشاءاللہ ضروٗر آسان یہِ جذب موجود کہِ سُہ چھُ آسان قربٲنی، أمِس چھُ آسان تقوی منٛز۔ ترٛیٚیِم نۄقطہٕ۔ گۄڈٕنیُک ووٚن مےٚ اخلاص، دوٚیِم تقوی، ترٛیٚیِم چیٖز قربان کرنہٕ برونٛٹھ، سُہ گوٚو یہِ گژھِ آسُن تٔمۍ مال اندر قربان کوٚرمُت، حالانکہ شروٗطو منٛز، یُس حلال تجارت پٮ۪ٹھ آسہِ کمومُت۔ واریاہ مُسلمان یِم ظٲہرن چھِ ناوٕ کِنۍ مُسلمان، نسلہٕ کِنۍ مُسلمان، اور سماجس منٛز مُسلمان یِوان زاننہٕ تہٕ ماننہٕ، مگر اللہ تعالیٰ بچٲیِن، کارِ کرتوٗت چھِ تیٖتیٛاہ آسان انتہٲیی مذموم، یتھ وٕچھِتھ چھُ غیر مُسلمان تہِ منٛدچھان۔ تہِ زانان چھُ چرسہٕ باپار، شراب باپار، ڈرگ باپار، رشوت خوری، سود خوری، بیٚیہِ کانٛہہ، اللہ تعالیٰ بچٲیِن، بیٚیہِ کانٛہہ حرام طریٖقہٕ کمومُت مال، یا کٲنٛسہِ یتیٖم سُنٛد، غریٖب سُنٛد، بیٚنہِ ہُنٛد، بٲے سُنٛد، بیٚکِس ہمسایہِ سُنٛد حق ہڑپ کٔرِتھ، اس نے بہت کچھ کمایا ہوگا، أمۍ آسہِ مال کمومُت، پتہٕ دَپہِ، از کر بوٚڑ پہن جانور قربان۔ کِتھ پٲٹھۍ چھُ مُمکِن؟ چھا مُمکِن؟ ان اللہ طیب لا یقبل الا طیبا۔ رب چھُ حلال مالس کران قبول۔ رب چھُ رٕژ، یُس رُت تجارت آسہِ، یتھ منٛز اللہ تعالیٰ حرامٕچ زِمِش آسہِ۔ یہِ کُن آسہِ مٔزوٗرٕے، یہِ کُن آسہِ افسر، یہِ کُن آسہِ بوٚڑ تاجر، حلال کا ہے تو حلال ہی کا ہوگا۔ اگر حرامُک آسہِ، یہِ گژھِ گۄڈٕ کرُن کتھ پرہیز، حرام ترٛاوس۔ کیازِ قربان جانور چھِ اوے اللہ تعالیٰ ہن مخصوٗص علامت، مخصوٗص صفات تھٲومٕتۍ۔ یہِ کیٛاہ مقصد چھُ رۄبس؟ رۄبن دوٚپ، یہِ جانور گژھِ آسُن عیبو نِش پاک، یہِ گژھِ نہ لوٚنٛگ آسُن، نہ بٮ۪مار آسُن، نہ اوٚن آسُن، نہ بیٚیہِ کانٛہہ تکلیٖف آسُن، نہ کنہٕ ژوٚٹ آسُن۔ یہِ کیٛازِ؟ اہن حظ، رۄب دپان، نہ مےٚ ماز ضوٚرتھ، نہ مےٚ خوٗن ضوٚرتھ۔ رۄبن کیٛازِ گٔنٛزرٲے یِم صفات؟ یِم صفات کاملہ گژھن أمِس جانورس اندر ادلے قربان۔ یہِ چھُ مشروعیت۔ یِتھ پٲٹھۍ أمِس جانورس رۄب چھُنہٕ قبوٗل کران اگر عیب دار آسہِ، اگر مُسلمانس منٛز امہِ قٕسمٕکۍ عیب چھِ، یِم چھِنہ عٲب، اَپُز چھُنہ عٲب، حرام چھُنہ عٲب، زار، جُوا، سوٗد چھُنہ عیب۔ ییٚلہِ نہٕ رۄب جانورس قبوٗل چھُ کران عٲب دارس، وَن حظ، مُسلمانس کتہِ گژھِ عٲب دار مُسلمان گژھِ رۄب سٕنٛدِ دربار أمۍ سٕنٛز نٮ۪ماز قبوٗل؟ یہِ خیرات گژھِ ہا قبوٗل؟ یِم سٲری معاملات گژھنا قبوٗل؟ رسمی بنٲیِو یہِ قربٲنی کینٛہہ، رواج بنٲیِو قربٲنی کینٛہہ، یہِ چھِ عبادت، یہِ چھِ مشروع عبادت، یہِ چھِ سۄ عبادت یۄس لٲزم چھےٚ کرٕنۍ، اور اتھ گژھِ حلال مال آسُن۔ ژوٗرِم نۄقطہٕ جلدی چھُ گژھان۔ قربٲنی برونٛٹھ مُسلمانس ژوٗرِم نۄقطہٕ ذہن نشیٖن، ییٚمہِ ساتہٕ یہِ شراکت دار کرِ۔ کیازِ مشروع عمل، جٲیز صوٗرت۔ یہِ چھُ مےٚ پٔتمیُک خطبہٕ تہِ عرض کوٚر، مُسلمان ہیٚکہِ مُختٔلِف شراکت دارس سۭتۍ قربٲنی حصہٕ کٔرِتھ، مگر علماء چھِ بیان فرماوان، یہِ گژھِ شراکت دار وٕچھُن سُہ یُس موحد آسہِ۔ اَسہِ چھُ باسان، یہِ وۄنۍ اَمہِ سۭتۍ کیٛاہ فرق؟ مےٚ چھِ پَنٕنۍ 3000، 4000 کَڑٕنۍ، 5000 کَڑٕنۍ، 10,000 کَڑٕنۍ، مےٚ کیٛاہ مسلہٕ چھُ؟ نہ، علماء چھِنہٕ دِوان اجازت۔ فرموو، کینٛہہ جانور چھُ اَکُے آسان، اور اَتھ منٛز گژھِ نہٕ سُہ تٔمۍ سُنٛد حصہٕ آسُن کینٛہہ، یُس صُبحَس یہِ جانور آز دیُن، آز کٔرٕنۍ ژےٚ سۭتۍ حصہٕ کٔشی، آز کوٚرُن ژےٚ سۭتۍ سوچ بوج، صُبحَس تُلہِ بیٚکِس جانورَس نِیَس پھٔلۍ پھلٲنۍ اَستانَس پٮ۪ٹھ۔ نہ، أمِس نِش کٔرۍزِ احتیاط اَتھ قرابت دٲری۔ أمِس نِش کٔرۍزِ احتیاط اَتھ قربانی دِنہٕ حصہٕ کرنَس اندر۔ نہ، علماء چھِنہٕ اجازت دِوان کِہیٖنۍ۔ یہِ گژھِ آسُن اہلِ توحیٖد۔ أمِس گژھِ آسُن کم سے کم معرفت رب، معرفت رسول سان پٲٹھۍ فِکرِ آسُن۔ اللہ تعالیٰ بچٲیِن۔ ایون وۄنۍ اگر أمِس الحمدللہ تیُتھ چھُ شریٖک یُس ٹھیٖک چھُ، الحمدللہ توحیٖد چھُس، یا چھِ مُشرِکانہ خصلت ہاوان کینٛہہ، أمِس منٛز آسان مُشرِکانہ صفات کینٛہہ، ییٚلہِ وۄنۍ یہِ ذبح کرِ، اور ذبح کرن وول تہِ گژھِ آسُن زبردست نفر۔ سُہ وٕچھِو انشاءاللہ برونٛہہ کُن۔ یُس ذبح کرن وول چھِ أسۍ تِمن، اللہ تعالیٰ تِمن اتھ ذبح کرناوان، یِمن نہ چھِ آسان صیام و صلاح، نہ چھِ آسان عقیٖد و باقی معاملات۔ ہے، علماء چھِ دپان اجازت، نہ، نہ، ذبح کرن وول گژھِ آسُن مسلمان، مسلمان۔ ناو نہ حظ کینٛہہ، واقعی مسلمان۔ مسلمان گوٚو آمنت باللہ وملائکتہ وکتبہ ورسلہ۔ تٔمِس گژھِ فِکرِ آسُن توٚرمُت توحیٖد کیٛاہ گوٚو۔ تٔمِس گوٚژھ فِکرِ آسُن توٚرمُت یِم سٲری معاملہٕ کیٛاہ چھِ۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم نۄقطہٕ۔ اَمہِ قۄربٲنی برونٛٹھ سۄ کیٛاہ چھِ؟ سۄ قۄربٲنی برونٛٹھ، قۄربان کرنہٕ برونٛٹھ گژھِ مُسلمان آسُن حقیٖقی نٮ۪مٲزۍ۔ واریاہ تِم وٕچھان چھِ معاشرس منٛز، سماجس منٛز چھِ درٛٲنٛٹھۍ گژھان تِم اِنسان، یِمن اللہ تعالیٰ ہن سوٗزمُت، قۄربان کران زٕ جانور، ترٛےٚ جانور، ژور جانور، بٔڑۍ جانور۔ یہِ چھےٚ مُبارکٕچ کتھ، مگر فرض نٮ۪ماز آسان ترٛاوَن وٲلۍ، نٮ۪مازن آسان مُنکِر، تارک الصلاۃ، نٮ۪ماز ترٛاوَن وٲلۍ اور پتہٕ کرِ قۄربٲنی۔ اور یہِ چھُنہٕ اللہ تعالیٰ، أسۍ وَنو نہٕ یہِ فتویٰ تِمن پٮ۪ٹھ صٲدِر، ہے، تُہۍ اگر قۄربٲنی، یہِ گژھِ نہٕ قبوٗل، قبوٗل تھاوَن وول چھُ حضرتِ اللہ، مگر قۄربان کرنہٕ برونٛٹھ یِم علماء فتویٰ کٔرِتھ صادر، کیٛاہ تِہنٛز قۄربٲنی چھا رۄب سٕنٛدِ دربار مقبوٗل؟ یِم نٮ۪مازِ ہٕنٛدۍ تارک آسن، نٮ۪ماز ترٛاوَن وٲلۍ آسن، آز چھِ کران قۄربان۔ شیخ صالح الفوزان حفظہ اللہ تعالیٰ فرماوان، دپان، اکھ فتویٰ فرماوان، دپان، یُس مُسلمان نٮ۪مازِ بغٲر آسہِ روزٕ تھاوان، قۄربٲنی برونٛہہ چھُنہ روزٕ، یُس روزٕ آسہِ تھاوان مگر نٮ۪ماز آسہِ ترک کران، أمِس اِنسان سُنٛد یہِ روزٕ تہِ چھَنہٕ قبوٗل رۄب سٕنٛدِ دربار۔ حالانکہ نہ چھُ یہِ الگ رُکُن، یہِ چھُ الگ رُکُن۔ ییٚلہِ تمثیٖل آسہِ نہٕ نٮ۪مازِ سۭتۍ، آسہِ رُکنس رُکنس سۭتۍ۔ کانٛہہ دَپہِ، ہے، بہٕ حض گژھٕ حجس، یہِ آسہِ نٮ۪مازٕے پران۔ بہٕ حض گژھٕ حجس، أمۍ آسہِ نہٕ کلمے پوٚرمُت، حج وسیا نکھٕ۔ یِمن ارکانن چھےٚ تمثیٖل اکھ أکِس سۭتۍ۔ گۄڈٕ کلمہٕ صحیح، توحیٖد صحیح، اَمہِ پتہٕ نٮ۪ماز صحیح۔ باصلات نفر ہیٚکہِ کٔرِتھ قۄربٲنی تہِ۔ یِتھ پٲٹھۍ شیخ صالح الفوزان فرماوان، یُس عملہ یہِ کرِ، نٮ۪ماز پرنَے، نٮ۪ماز ترٛایہِ، نٮ۪ماز چھےٚ واجب فرض، پتہٕ دپہِ، ہے، بہٕ کرے سُنت قۄربٲنی۔ فرمان، نہ، أمِس چھُنہٕ کٕہٕنۍ فٲیدٕ۔ یہِ چھُنہٕ میون فتویٰ کینٛہہ۔ یہِ چھُ فتویٰ صالح فوزان، المنتقی من الفتویٰ الفوزان۔ یہِ چھِ عربیَس عظیٖم فتوہٕچ کِتاب، اَتھ منٛز چھِ یِم رقم دراز۔ یِتھے پٲٹھۍ پران صالح عثیمین رحمہ اللہ تعالیٰ فرمان، یُس شخص یِتھے پٲٹھۍ فرماوان، نٮ۪ماز ترٛایہِ، پتہٕ کرِ قۄربٲنی، پتہٕ تھایہِ روزٕ، پتہٕ کرِ حج، فرمووُکھ، یہِ چھُ تیُتھُے شخص زن چھُ مُرتد، نعوذ باللہ۔ کیٛازِ یُس شخص اسلامس بے دخل چھُ گژھان، أمِس پٮ۪ٹھ چھِ سٲری مشروع چیٖز گژھان ختم۔ فرمٲے، یہِ چھُ زن یُتھُے شخص، اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ کٔرِن معاف۔ یِم سٲری چیٖز ملحوظ نظر تھٲیِتھ، یِم سٲری چیٖز مدِ نظر تھٲیِتھ گژھِ مُسلمان یہِ ذہن نشیٖن کرُن کہِ مُسلمانس گژھِ گۄڈٕ آسٕنۍ نٮ۪ماز پٮ۪ٹھ پابندی۔ یہِ اگر نہٕ مُسلمانن نٮ۪ماز ادا کٔر اور نٮ۪ماز ہُنٛد تارک آسہِ، نٮ۪ماز ترٛاوَن وول آسہِ، أمِس پَزِ احتیاط کرُن قۄربٲنی کرنس، کیٛازِ اللہ تعالیٰ چھُنہٕ مُراد تیٚلہِ کٕہٕنۍ أمۍ سٕنٛز قۄربٲنی کرٕنۍ۔ میانیو عزیٖز مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ، اَتھ نٮ۪ماز کم معاملات چھِ، اَتھ نٮ۪ماز کم مسٲیِل چھِ منٛز، یُس أسۍ آز یَتھ عظیٖم عشرس اندر چھِ پنٕنۍ لحظات تہٕ لمحات گُزاران، یِمن ایامن منٛز کیٛاہ چھِ عظیٖم عظیٖم کامہِ، یُس مُسلمان گژھِ اپناون وول بنُن، تِم منٛز چھِ اکھ عظیٖم کٲم، یہِ گژھِ نٮ۪ماز پٮ۪ٹھ انتہٲیی زیادٕ کاربند آسُن۔ یہِ چھِ اکھ عمل۔ ییٚتہِ تحلیلات، ییٚتہِ تکبیرات، ییٚتہِ تمہیدات، ییٚتہِ صدقہٕ خیرات، ییٚتہِ صدقہ معاملہٕ آسان باقٕے، ییٚتہِ ہمدردی غربان سۭتۍ، مسکیٖنن سۭتۍ، تتہِ گژھِ یہِ مُسلمان آسُن باصلات نفر۔ کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ رۄب سٕنٛدۍ فرٲیض وٲلِو نکھٕ، ییٚمہِ ساتہٕ رۄب سٕنٛدۍ فرٲیض وٲلِو نکھٕ، حدیث قدسیس منٛز فرمو رسول اللہ، فرمووُکھ، اللہ تعالیٰ چھُ فرمان، یقول اللہ عز وجل، رۄب چھُ فرماوان، وما تقرب الی عبدی بشیء احب الی مما افترض علیہ۔ فرمووُکھ، رۄب چھُ تیٚلہِ تٔمِس اِنسانَس قریٖب گژھان۔ تُہۍ چھِو ترٛےٚ درجہٕ ایٖمانٕکۍ، ترٛٮ۪نوَے بوٗزِو تُہۍ یَتھ منٛز۔ فرمووُکھ، رۄب چھُ تَمہِ ساتہٕ تٔمِس اِنسانَس قریٖب گژھان، ییٚمہِ ساتہٕ اکھ بندٕ چھُ تٔمِس سٕنٛدِس عبادتس منٛز یوٗتاہ مشغوٗل آسان اور سُہ چھُنہٕ اکھ فرض تہِ کران ترک۔ ییٚلہِ فرضن پٮ۪ٹھ آسہِ مُسلمان کاربند، فرض نِباون وول آسہِ، فرضن پٮ۪ٹھ آسہِ پابندی سان پرن وول، فرمووُکھ، اَمیو فرضو ذٔریعہٕ چھُ اکھ مُسلمان أمِس رۄبس گژھان قریب۔ یہِ چھُ اکھ درجہٕ۔ یِم گٔے نا فرض؟ اَمہِ پتہٕ یِیِو سنتن پٮ۪ٹھ۔ فرمو رسول اللہ، فرمو، من صلى في يوم وليلة 12 ركعة۔ فرمو، یُس تۄہہِ منٛز دۄہس راتس پرِ 12 رکٲژ نماز، 12 رکٲژ نماز کرِ ادا، فرمووُکھ، بني له بيتا في الجنة، اللہ تعالیٰ کرِ جنتس منٛز أمِس خٲطرٕ گرٕ تعمیٖر۔ فرضن وٕچھِو، فرضس سۭتۍ کیٛاہ گژھو؟ رۄبس قریب، رۄب گژھِ قریب۔ اور ییٚمہِ ساتہٕ ژٕ یِم 12 رکٲژ پرکھ، یِمو 12 رکٲژو بدلہٕ دی اللہ تعالیٰ جنتس منٛز گرٕ تعمیٖر۔ أربعا قبل الظهر، اکھ گٔے ظہر برونٛٹھ ژور رکٲژ، وركعتين بعدهما، بیٚیہِ گٔے زٕ رکٲژ ظہر پتہٕ گٔے شےٚ رکٲژ، وركعتين بعد المغرب، زٕ رکٲژ گٔے مغرب پتہٕ، وركعتين بعد العشاء، اور زٕ رکٲژ گٔے عشاء پتہٕ، وركعتين قبل صلاة الفجر، اور زٕ رکٲژ گٔے فجر چہِ زٕ رکٲژ، یعنی سُنت۔ یعنی صبحٕچ زٕ سُنت، ظہر چہِ شےٚ سُنت، اور یِتھے پٲٹھۍ مغرب چہِ زٕ سُنت، عشاء چہِ زٕ سُنت۔ فرمووُکھ، یِم 12 رکٲژ پرن نماز، رۄب چھُس انعام دِوان، بشارت چھِ بوزناوان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، رۄب چھِ جنتس منٛز گرٕ کران تعمیٖر۔ فرضن کیٛاہ موٚزوٗرۍ؟ رۄب سٕنٛز قرابت، رۄب سٕنٛز نزدیٖکی۔ اور یِمن سُنتن کیٛاہ موٚزوٗرۍ؟ گرٕ کٔرِتھ تعمیٖر۔ اور ترٛیٚیِم درجہٕ فرمووُکھ، سُہ گوٚو کثرت النوافل، نوافل کرٕنۍ ادا۔ یِم ایام چھِنہٕ ژٕ پران تکبیٖرٕے یٲتۍ، سُہ تہِ اگر یاد پیٚیہِ، یتھ منٛز گژھِ نوافل تہِ ادا۔ یتھ منٛز یہِ نفل نماز تہِ، کیازِ بشارت بوزنٲیی محمد رسول اللہ صلی اللہ علیہ وسلم، وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه۔ فرمووُکھ، ییٚلہِ فرض پرکھ گژھکھ قریب، ییٚلہِ سُنت پرکھ گرٕ کٔری تعمیٖر رۄب، مگر ییٚلہِ نفل نماز روزکھ پران، ییٚمہِ ساتہٕ وضوٗ برکھ پرکھ نماز، مسجد اژکھ پرکھ نماز، ییٚمہِ ساتہٕ داخل گژھی پرکھ زٕ رکعت، ژور رکعت نفل نماز، فرمووُکھ، رۄب چھُ تیوٗتاہ قریب یِوان، سُہ چھُ اورے کران رۄب أمِس بندس سۭتۍ محبت۔ اللہ اکبر۔ ییٚلہِ رۄب وَنہِ، بہٕ چھُس أمِس بندس سۭتۍ محبت کران، بندس چھُس قریب، بندس تھوٚو مےٚ جنتس منٛز گرٕ کٔرِتھ تعمیٖر۔ اور یہِ بندٕ کوتاہ عظمت وول چھُ تیٚلہِ، یہِ بندٕ کوتاہ عظیٖم بندٕ چھُ تیٚلہِ۔ توے چھُ مُسلمانس زانُن یِم سٲری چیٖز کہِ نماز ییٚمِس نہٕ آسہِ اور اگر نہٕ سُہ قربان کرِ، تٔمِس چھُنہٕ کٕہٕنۍ معاملہٕ تیٚلہِ نماز اگر ترک ترٲو تٔمۍ۔ کیازِ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ مُسلمانس نماز پرناوُن، مُسلمانس قدردان نمازن۔ یِتھے پٲٹھۍ چھِ باقٕے مسائل تہِ۔ اکھ قربان کرنہٕ برونٛٹھ مُسلمانس کیٛاہ یاد پزِ تھاوُن؟ ییٚمہِ ساتہٕ تہِ قربان کرِ، واریاہ مُسلمان چھِ کنفیوجنس شِکار۔ سرینگرس اندر چھُ مےٚ وٕچھمُت قریباً قریباً واریاہن جاین، أکِس أکِس گرس منٛز چھِ ترٛےٚ ترٛےٚ، ژور ژور کٹھ یِوان قربان کرنہٕ۔ تِمن چھُ تصور آسان کہِ یہِ اکھ جانور چھُ یِوان أکِس نفرٕ سٕنٛدِ باپتھ کرنہٕ قربان، حالانکہ یہِ چھُنہٕ صحیح۔ صحیح چھُ، اگر لۄکُٹ جانور تہِ آسہِ، کٹھ تہِ کون آسہِ، یہِ چھُ سٲرسٕے اہل عیالس خٲطرٕ یِوان مشروع قربٲنی مُجرا۔ امیُک ثواب چھُ اہل عیالس تران۔ اور ییٚتہِ چھِ تھٔکِتھ کران زٕ جانور، ترٛےٚ جانور، اکھ گرٕ وول۔ ییٚلہِ کہِ زن علماء فرمان، أمِس اوس بہتر تہٕ احسن طریٖقہٕ یہِ، یہِ آسہِ یہِ اکھ، اگر أمِس طاقت چھُ زٕ کرنُک، ترٛےٚ کرنُک، یہِ آسہِ ہِبہٕ کران یہِ کٲنٛسہِ غریٖبس، مسکیٖنس، تاکہِ تٔمِس منٛز گژھِ ہے سُہ اکھ عجیٖب خوشی محسوٗس۔ سُہ دَپہِ ہے، بہٕ تہِ چھُس رۄب سٕنٛدِ دربار قربان کران۔ نتہٕ چھِ آسان تِم واریاہ زیادٕ تنگ دٔستی شِکار، ییٚلہِ وٕچھان چھِ ہمسایس قربان کران، غریٖب چھُ آسان وٕچھان، أمۍ سٕنٛدۍ بچہِ آسان، ابا، فلٲنۍ چھُ قربان، اَسہِ کیٛازِ نہٕ قربان؟ فِستٲنۍ چھُ قربان، اَسہِ کیٛازِ نہٕ قربان؟ تَمہِ ساتہٕ چھےٚ مٲلِس عجیٖب کیفیت گژھان، کیٛازِ تٔمِس چھُنہٕ آسان طاقت یہِ جانور قۄربان کرنُک۔ فرمووُکھ، تِم مہٕ کٔرِن ترٛےٚ ترٛےٚ ژور ژور جانور، اَکُے اَکُے نفر، بلکہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛز مشروع ٲس طریٖقے مبارک۔ فرمووُن، قسم النبی صلی اللہ علیہ وسلم بین اصحابی ضحایا۔ ییٚلہِ نبی صلی اللہ علیہ وسلم ٲسۍ نِوان واریاہ جانور، تِم ٲسۍ صحابن منٛز بانٛٹان، تِم ٲسۍ تقسیٖم کران غریٖب صحابن اندر، "ہے، کر سا ژٕ ییٚمۍ قۄربان، کر سا ژٕ یہِ قۄربان، کر سا یہِ قۄربان ژٕ۔" کیٛاہ یہِ طریٖقہٕ چھا اَتھ اُمتس؟ یہِ طریٖقہٕ چھا مُسلمانن؟ اگر یِم طریٖقہٕ أسۍ اپناوو، الحمدللہ، تیٚلہِ چھُ یہِ اُمت واقعی مُبارک مُستحق۔ تِم مُسلمان مُبارکٕکۍ مُستحق۔ قۄربانُک یِم چیٖز سمجھنہٕ خٲطرٕ أسۍ واریاہ بیان کرٕنۍ، اگر اللہ تعالیٰ ہن توفیٖق دیُت۔ بیٚیِس خطبس منٛز تہِ کرو کوٗشِش اَمیُک بُنیٲدی گوٗج مقصد، یہِ ابراہیم سُنٛد واقعہ یَتھ کیٛاہ واٹھ چھُ۔ اللہ تعالیٰ ہس منٛگو رب العالمیٖنہ، یۄس سٲنۍ قۄربٲنی چھے، یہِ کر پننہِ دربار قبوٗل۔ رب العالمین سٲنۍ تمام ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ مُشکِل کر آسان۔ ربنا تقبل منا إنك أنت السميع العليم.